ڈاکٹر احسان الحق أمۍ سُنٛد نمبر اوس کَتہِ تانۍ، بہٕ کَرے أمِس فون یہِ کیٛاہ چھُ نمبر. ہیلو، اَسلامُ علیکُم. وعلیکُم اَسلام. ڈاکٹر احسان الحق صٲب چھُو حظ؟ آ، بٕے گوٚوُس ڈاکٹر احسان الحق. تۄہہِ حظ اوسوُ کیٛاہ تھانۍ کِڈنی ہُنٛد مسلہٕ کیٛاہ تھانۍ، تۄہہِ اوسوُ اخبارَس یہِ حظ دیُتمُت. آ بِلکُل، ژٕ چھُکھ سُہ اوترُک لٔڑکہٕ. اہن حظ اہن حظ، مےٚ حظ کَریومو تۄہہِ کال، تۄہہِ وَنیو فلٲنۍ دۄہ کٔرۍزیو تُہۍ فون. ژٕ کَرَکھ کٲم، ژٕ واتَکھ کَران نگر مین چوک دَمادَم ہاسپِٹَلَس منٛز. کَران نگر مین چوک دَمادَم ہاسپِٹَل. بِلکُل بِلکُل، 10:30 واتَکھ ژٕ تور، تَتہِ کَرٕوَے ژےٚ ٹیسٹ ویسٹ تہٕ کَرٕوَے پَتہٕ اِنشاء اللہ رحمٰ کَڑوے کِڈنی. چلو حظ شُکرِیا حظ، مہربٲنی، ییٚکیٛاہ بہٕ حظ واتہٕ توٗرۍ حظ. چلو چلو، چون رقم چھِ تھٲیِتھ جمع. چلو حظ شُکرِیا شُکرِیا. بیٚیہِ حظ مُلازمَتٕچ کَتھ. آ مُلازمَت چھِ ژےٚ گۄڈٕ اِنشاء اللہ، ژٕ کَڑکھ اَکہِ اَنٛد کِڈنی، بیٚیہِ کیٛاہ دِمو ژےٚ آرڈَر کاپی اَتھَس کیٛاہ. چلو حظ شُکرِیا، ییٚکیٛاہ بہٕ حظ واتہٕ اوٗرۍ حظ. اوکے گوٚبُر بیٚیہِ حظ سَر. اوکے اَسلام علیکُم حظ. وعلیکُم اَسلام. وَتھ سا پانہ، پَتہٕ گژھِ مُسکان تہِ اَتھٕ منٛز، بہتر چھُ نیرُن. ہے دوٚپمَے ہا گوٚبرا، ژٕ کوٚت درٛامُت؟ کِہیٖنۍ نہ، مےٚ چھُ گژھُن فارم، اَسہِ چھُ درٛامُت. ہے ژٕ نَے اوسُکھ نہٕ شیٖشَس زانٛہہ وٕچھٲنی، فارم بَرٲنی، ژھیٚنمٕتۍ پَلو اوسُکھ نِوان ژیٚٹی، پینٛٹہٕ شٲٹیٛا لٲجمٕژ ہیٚرِ پٮ۪ٹھ بۄن تام، تِلہٕ کانٛگرِیا کٔرمٕژ، تِلہٕ وٲرٕے ژھٕنمٕژ کَلَس پٮ۪ٹھ پھیٖرِتھ، آز کِتھ کٔنۍ درٛاوُکھ ژٕ اَمہِ آیہِ چَمہٕ خَمہٕ؟ اَسلامُ علیکُم ڈاکٹر صٲب. وعلیکُم اَسلام. تُہۍ چھِو حظ ڈاکٹر احسان الحق صٲب؟ آ بٕے گوٚوُس ڈاکٹر صٲب. ژٕ بیٚیہِ سا گوٚبُر، وَن سا ژٕ مےٚ کَتہِ اوسُکھ؟ بٕے حظ چھُس یہِ لٔڑکہٕ یُس تۄہہِ کال اوسوُ کَران کِڈنی ہِنٛدۍ موٗجوٗب. اچھا ژٕے چھُکھا؟ اہن حظ بٕے حظ چھُس. اوکے گوٚبُر، ژےٚ چھے میٲنِس نیٚچِس کِڈنی اَکھ دِنۍ. اہن حظ اہن حظ، بہٕ حظ دِمہٕ. ژٕ چھُکھا اَتھ پٮ۪ٹھ مُطمعین؟ کیٛازِ یہِ چھِ نٮ۪صفہٕ زِندگی دِنۍ، پَگاہ گژھن نہٕ دَپُن کہِ ڈاکٹر صٲبَس ٲس کانٛہہ لالٕچ. اہن حظ بہٕ حظ چھُس مُطمعین. ژٕ وَن تہٕ مےٚ کیٛاہ وجوٗہات، پرٛابلِم چھا کیٛاہ، ژٕ چھُکھ کِڈنی دِنہٕ خٲطرٕ تَیار؟ مےٚ حظ چھِ بیٚنہِ 6 گَرَس منٛز حظ. بِلکُل. 3 حظ واجہِ نَکھ تہٕ 3 حظ چھِ وٕنۍ اَنٲشی حظ، تہٕ زٔمیٖن جایداد حظ اوس سُہ حظ کُن، تہٕ فادَر حظ چھُ تٔمِس حظ دِژ دانٛدَن ٹھوٚل حظ. اچھا. تہٕ وۄنۍ حظ چھُس بہٕ کُنُے، تہٕ بہٕ حظ اگر مُلٲزِم لَگان حظ، تہٕ بہٕ حظ ہٮ۪کہٕ ہا تِہُنٛد خاندَر وغیرہ کٔرِتھ حظ. اچھا، اَمیُک مطلب گوٚو ژےٚ چھےٚ بیٚنہِ 3، تِمَن چھِ ژےٚ خاندَر وارٕکار. یہِ چھِ آسان رِسِک، اَتھ منٛز چھُ ژےٚ واریاہ کیٚنٛہہ دیُن لیکھِتھ. اَہن حظ بہٕ حظ دِمہٕ. تہٕ وۄنۍ کَر ژٕ کٲم، میٲنِس کِلنِکَس پٮ۪ٹھ گژھ، بہٕ دِمَے ژےٚ کیٚنٛہہ ٹیسٹ لیکھِتھ. سمیٖر صٲب ؤنِو یوٗرۍ. ؤنِو حظ ڈاکٹر صٲب. ژٕ کَرَکھ کٲم، أمِس تھٲے مےٚ یِم ٹیسٹ 5-6 لیکھِتھ، کیٛازِکہِ یہِ چھُ سونُے فرض، نَتہٕ ٲسۍ أمِس پَنٕنۍ پونٛسہٕ اَتھ بَرٕنۍ. اَہن حظ. یِم ٹیسٹ 5 اَنَکھ أمِس کٔرِتھ، تہٕ تَمہِ پَتہٕ اَنہٕ ہن یہِ 1-2 گَنٹہٕ گٔژھِتھ یوٗرۍ. ایٚگرِکَلچَرَس منٛز لاگہٕ ہا بہٕ ژٕ پایلاٹ، مگر تَتہِ چَلہِ نہٕ أکِس کِڈنی پٮ۪ٹھ، کیٛازِکہِ تَتہِ گژھِ فِزِکٔلی آسُن لٔڑکہٕ فِٹ. مُلازِم حظ گوٚژھ لاگُن. ژےٚ چھے مُلازمَت، بیٚیہِ چھُے رۄپیَس 20 لَچھ تہِ نِنۍ. چلو شُکرِیا. چلو وَتھ، گژھ ژٕ أمِس سمیٖر صٲبَس سۭتۍ تہٕ ڈاکٹر صٲب یہِ کیٛاہ چھُ أمۍ سُنٛد رِپوٹ؟ رِپوٹ چھُ سا یِمَے. اہن حظ رِپوٹ ٲسۍ یِتھ کٔنۍ ٹھیٖکھٕے تہٕ کیٛاہ أمِس دِمو گۄڈٕ الٹرٛا ساوُنٛڈَس نظر، یہِ چھِ أمِس ٹھیٖک، أمۍ پوسٕڈ ایلَرجی تہِ چھُس نارمَل، کَنکلوٗجَن تہِ چھُس کٔلیَر ہٲیِتھ، گرٛیشَن 14 mm بَکوَچ تہِ چھَس برابرٕے. اہن حظ. مےٚ دَپ اَکھ مَہ چھَس زیٖٹھ تہٕ بیٛاکھ ژھوٚٹ تالَن، تمہِ پَتہٕ میٛٲنِس نیٚچِس وَٹمَے بہٕ أمِس الٹرٛا ساوُنٛڈَس نظر. ہاں وَن تہِ گوٚبُر میون، الٹرا ساوُنٛڈ چھُے ژےٚ ٹھیٖک، مگر کِڈنی چھے ژےٚ ہۄچھمَژ پَہمَتھ، یعنی کہِ خۄشک گٔمژٕ، ژٕ ما چھُکھ اوسمُت سیٖٹ دٔگِتھ ٲلوٕ کھٮ۪وان؟ منٛزٕ منٛزٕ حظ کھٮ۪وان، زیادٕ نہٕ حظ چھِنہٕ کھٮ۪وان. نہ یَتھ چھِنہ آوان، گۄڈٕ چھُکھ ژٕ اوسمُت سیٖٹ دٔگِتھ ٲلوٕ کھٮ۪وان، پٮ۪ٹھ چھی سِگریٹ اوسمُت چٮ۪وان. اہن حظ سِگریٹ حظ گوٚو مےٚ 1 رٮ۪تھ چٮ۪وان حظ. ہے پیٚیہِ پرٛٮ۪تھ اَکلہِ، مےٚ تہِ کوٚر نہ نیٚچی یی سِگریٹ چیٚیِن، وٕچھَس آز پریشٲنی مےٚ کیٛاہ بَنہِ کِڈنی کَنہِ. چلو بہٕ نِباوَن وۄنۍ ییٚلہِ ژےٚ وارٕ کارٕ یہِ کِڈنی کَڑوَے، پَتہٕ لاگہٕ بہٕ پنٛنِس نیٚچِس،
پتہٕ چیٚے سُہ پانے ترٛیش کیازِ کہِ تٔمِس چھِ پٔتمہِ کِڈنی ہٕنٛز دگ سٮ۪ٹھاہ. سُہ واتیٚس وۄنۍ پانے ژےٚ چھُے نہٕ توٚگمُت اتھ واتُن کیٚنٛہہ. اچھا ڈاکٹر صٲب بہٕ حظ وَنان بیاکھ کَتھ حظ، ییٚلہِ بہٕ یہِ کِڈنی کَڑنہٕ حظ تہٕ بہٕ روزٕ حظ پَتہٕ ٹھیٖک، مےٚ مہ حظ روزِ پرابلِم کیٚنٛہہ. نہ أکِس کِڈنی پٮ۪ٹھ حظ چھِ زِندگی اَصٕل پٲٹھۍ گُزاران. تہٕ بیٚیہِ کیاہ ژےٚ حظ چھِ رۄپیَس 20 لَچھ تہٕ نوکری رَٹٕنۍ. اہن حظ مےٚ حظ چھِ ضروٗری نوکری حظ ضوٚرَتھ. تی چھےٚ نہ بہٕ تہِ وَنان، وۄنۍ کَرَکھ ژٕ کٲم ژُہمہِ یِکھ ژٕ یور. اہن حظ سَمٕجھ چھا تَران، تَمہِ دۄہ کَرووے ژےٚ اِنشاء اللہ رحمان سٔرجٔری تہٕ کَڑوے یہِ کِڈنی. تَمہِ برونٛہہ دِمَے بہٕ ژےٚ دَوا کیٚنٛہہ لیکھِتھ، بیٚیہِ گژھِ گَرٕ وٲتِتھ واریاہ ترٛیش چھِ یِمَن دۄہَن. ٹھیٖک حظ ٹھیٖک. یِم دَوا کَرَکھ ژٕ کٲم، یِم اَنَکھ ژٕ بازرٕ. رَٹھ سا گوٚبُر، یِم دَوا کھے زِ فِلحال یِمَن دۄن دۄہَن تہٕ ییٖزیو پَتہٕ ژُہمہِ مگر برابر وٲتِو تھیٹرَس نِش 10:30 بٲگۍ. چلو نیر رۄبَس سوال. کُلگام کے کھیمو علاقے میں ڈاکٹر کی غلطی سے 2 گائے ہلاک، بے خبر جماعت ٲسمٕژ بیٚیہِ کیاہ. اتھ دۄن گاوَن تجو نہٕ تۄہہِ ڈوزِنٛگ کَرٕنۍ سیوٚد، مےٚ روٗسَس منٛز تمام روٗس کَچَن کٔر ڈوزِنٛگ، ہے کوٚر تۄہہِ کیٚنٛہہ تَیار چاہے. گگر مینٛگٕنۍ تھٲومٕژ، 3 دۄہَن لوٚگُس بہٕ ہسپتال. ہے نوکری اَتھ کیاہ چھِ، ژٕ حظ چھَکھ ییٚمے خٲطرٕ مےٚ أنمٕژ بَتہٕ رَننہٕ خٲطرٕ. کَرِ جلدی پَہن، کَرِ جلدی پَہن، وٕنہِ ہے وَسنے پوزار. یٔڈِ ہُنٛد سُک دِمَے نَے بانہٕ وَن واتَکھ، بَڑٕ اوس نہٕ تٔمِس خۄجَس تہٕ مٔنٛزِم یٲرِس کانٛہہ کارا، پُشرٲوٕن مےٚ یہِ 33 کِلوٗ، أمِس چھُ پانے وٕچھمُت یہِ ہۄکھراے وۄنۍ مےٚ تہِ. ہے مےٚ گٔے یہِ مٔشتی، یہِ کیاہ تھانۍ خبر. اچھا یہِ چھُ اوترٕچی. ڈاکٹر احسان الحق کا کہنا ہے جو بھی میرے بیٹے کو ایک کڈنی دے گا اس کو میں 20 لاکھ روپیہ اور نوکری فراہم کروں گا. اتھ پاگل گوٚمُت یہِ ڈاکٹر. اے اتھ أزکِس زمانس منٛز کُسٕے دی ییٚمِس کِڈنی. اتھ أمِس زے ووت 15 دۄہے ووت أمِس آز یہِ خبر چھاپان. اَنہِ جلدی پَہن، مےٚ لٔج بۄچھِ، گۄناہ پَنٕنۍ مےٚ چھُ پیٚوان وَنُن تہٕ وَنُن. اگر بہٕ پھٕٹے نے مالیُن تانے وٲتی بِنُم. مےٚ وَن تہٕ خۄدا سٕنٛدۍ پاس، یہِ چھے شُرِس کھیٚون کِنہٕ بٔڑِس. ہے یہِ بَتہٕ پھوٚلے گژھِ مےٚ دَنٛدَن منٛز بنٛد تہٕ یٔڈ منٛز کیاہ وَسہِ. بہٕ کیاہ چون چھُسا کھیٚوان، بہٕ چھُس پَنُن کھیٚوان پانہٕ زیوٗنمُت. چٲنۍ خۄجن چھُ مےٚ سوٗزمُت. ہے اَدٕ کیاہ کَرے، ہَتھ چھُم نا، اَتھ کیاہ کَرے، لایے نا. ڈُس پھیٖر چھَکھ ترٛاوان، یِم ڈُس پھیٖر نے چھِنہٕ چَلان. ژےٚ مےٚ وُچھُت میٲنۍ شرافتٕے یوت، ییٚلہِ بہٕ کٔمیٖنی ہاوے تیٚلے گژھی تٔمِس خۄجَس لاگٕنۍ خبر. یور تہِ گژھِ مےٚ لَگُن، پریشٲنی ژھٕنِن مےٚ اگادِ کٔرِتھ. یہِ مٔنٛزِم یور تہِ گژھِ مےٚ سَمکھُن، نالن ناگ تھاوَس پھٕٹرٲیِتھ. 33 کِلوٗ زَنان تھٲوٕن مےٚ ژھٕنِن مےٚ پُشرٲیِتھ، نہٕ چھِ أمِس نہٕ پانَس مٲل آسان. ہَتے مےٚ کَتھ چھا کَمزور کَران، بہٕ چھُس کھٮ۪نہٕ وول نَفر. خبر کوٚت گٔے وۄنۍ، مےٚ گژھِ نہٕ یہِ خودکُشی کَرٕنۍ، بہتر دِمَے بہٕ نظر. ہیٚرِ پٮ۪ٹھ ٹھٔس پھیٖر ترٛاوٕنۍ.
اَدے گیمہِ خٲطرٕ وَنُن مےٚ کیاہ مےٚ کۄس غلطیا کٔر بَتہٕ پھوٚلا مۄنٛگمے بیٚیہِ کیاہ بیٚیہِ ووٚنے مےٚ کیٚنٛہہ مےٚ چھِ وۄنۍ زِندگی برباد نہٕ یہِ چھِ مےٚ پاے ہے ژٕ نے لَگکھ نہٕ یَتھ گَرَس منٛز ژےٚ کٔمۍ چھُنے ووٚنمُت یور یُن مےٚ چھِ مےٚ نے چھُنہٕ مےٚ ژٕ چھَکھ پانہٕ ہوچھمٕژ مےٚ تہِ ہۄکھراوکھٕ وٕ گژھِ ییٚتہِ دَفا نیری ییٚتہِ نیری ییٚتہِ نیری دَفا ییٚتہِ ہے یارٕ پریشٲنی ژھٕنۍ مےٚ تِم خۄجن یور أنِتھ ییٚتہِ پٮ۪ٹھ مےٚ خانٛدر کوٚر تَتہِ پٮ۪ٹھ گوس بہٕ کمزورٕے بہتر چھِ پانس ہیٚرِ ترٛاوُن آرام اکھ گژھن بلاے دَفا سۭتۍ کیازکہِ مُسکان جانَس چھُ پگہہ وارٕ کارٕ گرٕ یُن مٲلۍ سُنٛد یَپٲرۍ چھُ اَسہِ تہِ گژھُن نفرَس پانٛژھ ہَتھ چھِ مےٚ لِسٹَس تھٲیمٕتۍ مگر یہِ گٔے کھٔجِل زٔدی پٕنٛژٕ تھاوَکھ کَمٕے دوٗن پانٛژھ ہَتھ تانۍ گژھو وۄنۍ کَرٕ بہٕ حالَس تہٕ کَرٕ کیٛاہ بہتر گوٚو حالَس یہِ میگزیٖن پَرُن بالی وُڈُک وٕچھ مادھوری دِکشِت چھِ منیٖشا کول چھِ کیٹریٖنا کیف کٔر نٔیما نٔو فِلمہِ آمٕژ کیٹریٖنا کیف کِن نٔے فِلِم وایِٹ فٕلاوَر ہاے وایِٹ فٕلاوَر گٔے کٔشیٖرِ منٛزٕے یوت یعنی کہِ مےٚ ہیوٗ سفید پوش تَتھ بَناوَکھ تِمَن بنٛگالٮ۪ن سۭتۍ کرٛہنٮ۪ن بنٛگالٮ۪ن سۭتۍ تَتہِ فِلمہٕ تَر کٔشیٖرِ کٕم آشِک افسوٗس تٔمِس ما موٗد سُہ ڈاکٹر 55 گژھِ بِچور مےٚ وِدوا 33 ؤرِش کوٗر سُہ حظ آیہِ وَدان وَدان کَمرَس منٛز مےٚ سۭتۍ خبر خٲرٕے چھا ڈاکٹر 55 ٹھوٗل تہِ اَنے نہٕ تور اگر بہٕ اَنے تہِ تِمن نیرِ ہا پوٗتٕے گنٛد ژورَن ڈِسٹرکَن ہے بَتہٕ دیُت ہے پَتہٕ یَپٲرۍ ژےٚ بہٕ پانَے نِوَس تٔمِس ڈاکٹر 55 سُہ بِچور کَتہِ روزِ ژےٚ وَگٲر اَسہِ یور ہے رَبا ہے کُنٛز یور جلدی ہے پَکا رَبا مَتہِ دِیِو کُنٛز جَکُن ییٚتہِ بیٚیہِ تہِ گَرَس راج رَبہٕ مَتہِ گیٹ چھِ فَٹافَٹ یَلہٕ ڈاکٹر 55 تہٕ مےٚ حظ چھِ یہِ ضروٗری یہِ مُلازمَت ژٕ ما گوٚبرٕ مےٚ نہ ٲلوٕ اوسمُت زیادٕ کھٮ۪وان وَلہٕ وٕچھے سُہ پَتہٕ پانَے ترٛیش وٕچھ یہِ خۄشِک پَہمَتھ مول ہے